السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یُس أزیُک ویٖڈیو دوستو، یہِ شاکِنگ نیوٗز، شاکِنگ ویٖڈیو دوستو۔ کیٛازِ کہِ دوستو، أزیُک ویٖڈیو دوستو أکِس ٹیٖچر سٕنٛدِ بارَس منٛز دوستو۔ دوستو، اگر کٲنٛسہِ وَنو ٹیٖچر سُنٛد عہدٕ کیٛاہ چھُ دوستو آسان، مٲلِس ماجہِ پَتہٕ آسان دوستو ٹیٖچر سُنٛد عہدٕ بوٚڑ دوستو۔ مگر دوستو، أزِکۍ ٹیٖچرن کیٛاہ چھُ دوستو واقعہ کوٚرمُت دوستو؟ أکِس بَچَس چھُ تٔمۍ یوٗتاہ لویمُت دوستو، سُہ چھُ 9 دۄہَن روٗدمُت ایڈمِٹ ہسپتالَس منٛز دوستو۔ دوستو، وجہ کیٛاہ اوس؟ تٔمِس اوس نہٕ پَنُن فیٖس بوٚرمُت دوستو کِہیٖنۍ، تَمہِ وجہ تٔمۍ لوے تٔمِس یوٗتاہ دوستو، سُہ ووت ہسپتالَس منٛز، گوٚو ایڈمِٹ سُہ 9 دۄہَن دوستو۔ دوستو، تۄہہِ گژھِ یہِ شاکِنگ یہِ بوٗزِتھ کہِ فیٖس اونلی 250، یعنی کہِ 250 رۄپیہِ اوس فیٖس، مگر 250 رۄپیہِ نہ بَرنہٕ دوستو، تٔمِس لوے تٔمۍ تیوٗتاہ ٹیٖچرن، سُہ روٗد 9 دۄہَن ہسپتالَس منٛز ایڈمِٹ دوستو۔ دوستو، وَننہٕ چھُ یِوان یہِ تہِ کہِ تٔمۍ اوس پنٛنِس بٔڑِس بٲیِس گۄڈٕنیتھٕے ووٚنمُت کہِ فیٖس چھُ منٛگان یِتھ کٔنۍ ٹیٖچر، تہٕ تٔمۍ اوس پَتہٕ تٔمِس کوٚرمُت آن لاین ٹرٛانسفر دوستو۔ مگر تٔمۍ اوس نہٕ ٹیٖچرن وٕچھمُت، پَنٕنۍ ہِسٹری وٕچھمٕژ کِہیٖنۍ کہِ اِنکَم کَپٲرۍ ووت، یہِ پونٛسہٕ کَپٲرۍ ووت دوستو۔ تَمہِ وجہ سۭتۍ دوستو، اگر تٔمۍ آسہِ ہے گۄڈٕنیتھٕے وٕچھمُت یہِ اِنکَم کَپٲرۍ ووت دوستو، تٔمۍ آسہِ تٔمِس لویمُت کِہیٖنۍ، یوٗتاہ گژھِ نہٕ دوستو کِہیٖنۍ۔ دوستو، چلو، أسۍ کَرو خۄدایَس دُعا کہِ خۄداے کَرِ ہر کٲنٛسہِ پَنُن اَصلُک ہدایت دوستو، اَسہِ تہِ کَرِ خۄداے پَنُن اَصلُک ہدایت۔ چلو، مِلو بدل کُنہِ ویٖڈیوَس منٛز دوستو، تِژھ کال دِیِو اِجازت۔ السلام علیکم۔